وكتبه ورسله، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيما من سمي في الآفاق بأحمد وفي الأرض بأبي القاسم المصطفى محمد، والصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين الميامين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. واللعنة الدائمة على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أعوذ بالله من الشيطان الرجيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال الله تبارك وتعالى في كتابه المبين وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. صلوات السلام عليكم ورحمة الله وبركاته. امہِ برونٛٹھ کہِ پنٕنۍ عرٲیض تُہنٛدِس خدمتس منٛز پیش کرٕ، زٕ نۄقطہٕ چھُس یژھان عرض کرُن۔ گۄڈٕنیُک نۄقطہٕ، تعزیت تہٕ تسلیت چھِ پیش کران وقتہٕ کِس امامس، امام صاحب العصر والزمان، امام مہدی عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس خدمتس منٛز، تمہِ پتہٕ تمام مراجع کرامن ہٕنٛدِس خدمتس منٛز، مخصوصاً ولی امر المسلمین آیت اللہ العظمیٰ سید علی خامنہ ای حفظہ اللہ، بیٚیہِ آیت اللہ سید علی سیستانی حفظہ اللہ، تِہنٛدِس خدمتس منٛز تہِ، بیٚیہِ تۄہہِ سارنٕے عزیزن ہٕنٛدِس خدمتس منٛز ایام فاطمی تسلیت تہٕ تعزیت پیش کران۔ دوٚیِم نۄقطہٕ، سٮ۪ٹھاہ شُکر گُزار چھِ یُس یہِ امام مہدی لائبریری کہِ یِمو زن ییٚتنَس یہِ انتظامیہ چھِ اَمِچ، خۄدِ یعنی امام بارگاہٕچ انتظامیہ، یا یِمو تہِ کُنہِ تہِ رٔنٛگۍ پننہِ طرفہٕ یِہُنٛد دیُت چھُ یہِ مجلس برپا کرنُک، یِمو سٕنٛز کُنہِ تہِ رٔنٛگۍ کوٚرمُت چھُ، تِمن سارنٕے ہُنٛد شُکریہ، شُکر گُزار چھُ تِہُنٛد کہِ اَمہِ دٔسۍ میوٗل اَسہِ توفیٖق ایام فاطمیہ ییٚتنَس سَمُن تہٕ اَمہِ پٮ۪ٹھ یُس یہِ نوٗرٲنی مجلس چھِ، پنٕنۍ پان، پنٕنۍ دِل کَروکھ منور، انشاءاللہ۔ اَمہِ رٔنٛگۍ پٔرِو بیٛاکھ صلوات محمد۔ وقت چھُ سٮ۪ٹھاہ قلیٖل، مےٚ چھُ آمُت فرمان اورٕ کہِ 50 منٹ چھِ مےٚ خٲطرٕ وقت، حالانکہ شخصیت جناب زہرا سلام اللہ علیہا سٕنٛز ییٚمہِ ساتہٕ مدِ نظر آسہِ، اگر انسان دۄہ رات تہِ پرِ، توٚتتھ تہِ چھِ کمٕے۔ یہِ شخصیتٕے چھِ یِژھ۔ اہلِ بیت اطہار علیہم السلامن ہٕنٛز شخصیتٕے چھِ یِژھ کہِ سانہِ زٮ۪وٕ تھکن میٖل تہِ گژھِ ختم۔ اگر جِن و اِنس تہِ سَمن، توٚتتھ تہِ ہٮ۪کن نہٕ تِہِنٛدۍ مدح سرٲیی کٔرِتھ کِہیٖنۍ۔ یہِ چھِ حقیٖقت، یہِ چھُ ٹاکار قرآن یِمن ہٕنٛز مدح سرٲیی کرِ۔ یِہِنٛدِ خٲطرٕ آیہِ گژھن نٲزِل، چاہے آیہِ بلغ چھِ، آیہِ ولایت چھِ، آیہِ تطہیر چھِ، آیہِ مباہلہ چھِ، بیٚیہِ باقین جاین آیہِ اتمام چھِ۔ یِہِنٛدِ مدح خٲطرٕ خۄداے چھُ پانہٕ قرآنس منٛز آیہِ سوزان۔ تہٕ تَمہِ پتہٕ رسول نازنین حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم یِہنٛدِس مدحس منٛز جایہِ جایہِ احادیث شریف فرماوان، مختلف جاین، چاہے سُہ حدیث غدیر آسہِ، حدیث منزلت آسہِ، حدیث ولایت آسہِ، یا باقی تہِ یِم زن حدیث تُہۍ زانان چھِو، مختلف موضوعات و عنوانن سۭتۍ چھِ آمٕتۍ۔ لہذا اہلِ بیتن ہٕنٛز ییٚلہِ کتھ یِیہِ، سانہِ زبان تھکن، مگر تِم مناجات تہٕ منقبت، تِہنٛز مدح سرٲیی ہیٚکہِ نہٕ کم گٔژھِتھ کینٛہہ۔ لہذا اَمے عنوان چھِ أسۍ ہمیشہٕ پننہِ طرفہٕ سعی و کوٗشِش کران کہِ یوٗت بہٕ تیوٗت أسۍ پننہِ طرفہٕ صلوات سوزان چھِ أسۍ، یعنی علماءو، مجتہدیٖنو، بڑیو بڑیو علماءو کہِ بارو چھُ کوٚرمُت کہِ یوٗتاہ تیوٗتاہ تُہنٛدِ طرفہٕ گژھِ صلوات محمد و آلِ محمدن پٮ۪ٹھ، تۄہہِ خٲطرٕ چھِ رحمت رحمت آسان۔ پٔرِو اکھ صلوات محمد و آلِ محمد۔ صلی اللہ محمد و آلِ محمد۔ یہِ چھِ یِژھٕے ہِش کتھا کہِ أسۍ چھِ ونان، دٔریاو برُن أکِس پیالس منٛز تہِ اندِ نہٕ زٕہٕنۍ تہِ، یعنی یِہٕنٛز مدح سرٲیی کرٕنۍ۔ بقول مرحوم مصنف خواجہ عبداللہ رحمۃ اللہ علیہ پننہِ مرثی منٛز، مضموٗنِ شالہٕ بٲفی منٛز فرماوان، انا بدس قلم دانا، یعنی بہٕ انا بدس قلم دانا، انا بہٕ کمہِ موٗجوٗب؟ یِہِنٛدِ مدح سرٲیی کرٕ ہا بہٕ۔ برابر یِم زن یِہِنٛدۍ الفاظ چھِ، تِہِنٛدٮ۪ن کرنس، تِہِنٛدٮ۪ن وصفن شُمارا۔ یعنی انا بہٕ، یہِ چھِ تعجبٕچ کتھ ونان، انا بہٕ، ہیٚکیٛاہ میانہِ دٔسۍ یہِ گٔژھِتھ؟ پتہٕ فرمان، میانُن ارض و سما بزرع خیال بہارو۔ کوٗتاہ بہتریٖن چھُ وۄنۍ لیوٚکھمُت۔ یہِ چھِ یِژھٕے ہِش کتھا کہِ بہٕ دپہٕ بہٕ مینہٕ، میانُن ارض و سما۔ کمہِ سۭتۍ؟ بزرع خیال، خیال کہِ فیٖتہٕ سۭتۍ۔ آسمان و زٔمیٖن دپہٕ بہٕ مینہٕ، یہِ چھِ یِژھ کتھا، یہِ ہسا چھُ محال۔ بڑٕ بہتریٖن چھُ یِمو کُن اِشارٕ کوٚرمُت کہِ سانہِ دٔسۍ دپو یوٗتاہ أسۍ کوٗشِش کرو، یِم مدح و منقبت کرو أسۍ یِہٕنٛز، مدح سرٲیی کرو یِہٕنٛز، نعت سرٲیی کرو یِہٕنٛز، سانہِ بسٕچ کٲم چھَنہٕ یہِ کِہیٖنۍ تہِ۔ لہذا اَوَے کوٚرُم عرض یہِ مُقدمتن کہِ 50 مِنٹ چھِ واریاہ کم آسان، حالانکہِ بہٕ گژھٕ نہٕ 50 مِنٹو انشاءاللہ ہیوٚر تہِ کھسُن کینٛہہ، سۄ چھَنہٕ کَتھ کہِ تجاوُز کرو نہٕ ہیوٚر کُن کینٛہہ۔ تہٕ جناب زہرا سلام اللہ علیہا سٕنٛز مُناسبت چھِ، ییٚمہِ ساتہٕ یِژھ ہِش شخصیت آسہِ، اگرے عشرٕ تہِ آسہِ یِہٕنٛز شخصیت پرزناونہٕ خٲطرٕ، سُہ تہِ چھُ کم۔ شاید ؤری وادٕ لگن یہِ شخصیت پرزناونہٕ خٲطرٕ۔ اکھ اکھ قدم یِہُنٛد، اکھ اکھ حرف یِہُنٛد، اکھ اکھ کلام یِہُنٛد چھُ حکمت سۭتۍ بٔرِتھ۔ یہِ چھُ خۄدِ خداوند متعال کٔمِس ونان؟ حضرت آدم علیہ السلامس۔ لما خلق اللہ آدم ونفخ فیہ من روحہ۔ ییٚمہِ ساتن حضرت آدم خلق کوٚر خداین، روایت چھِ، یِم بہٕ انشاءاللہ کرٕ تُہنٛدِس خدمتس منٛز عرض، یِم چھِ فریقینن ہٕنٛدٮ۪ن کِتابن منٛز روایت، نہ فقط اہل تشیع ہٕنٛدٮ۪ن کِتابن منٛز، بلکہ فریقین دۄنوٕنی طرفن۔ پرٛٮ۪تھ کانٛہہ روایت یۄس بہٕ ییٚمہِ پتہٕ عرض تُہنٛدِس خدمتس منٛز کرٕ، تہٕ معتبر کِتابن منٛز۔ یہِ روایت چھِ فرائض السنتینس منٛز تہِ آمٕژ۔ لما خلق اللہ تعالی آدم ونفخ فیہ من روحہ، ییٚمہِ ساتن خداوند متعالن حضرت آدم خلق کوٚر تہٕ پننہِ روح منٛز ترٛوون أمِس منٛز۔ حضرت آدم ییٚمہِ ساتن وۄنۍ آیہِ بارسس، تِہُنٛد وجوٗد آو بارسس، تِم چھِ نظر کران آسمانس کُن دٔچھنہِ طرفہٕ۔ دٔچھنہِ طرفہٕ چھِ نظر ترٛاوان، تِم چھِ وٕچھان اَتہِ پانٛژھ نوٗر چھِ۔ روایت چھُس عرض کران، چھَنہٕ صرف سانٮ۪ن کِتابن منٛز، کیٛازِ اَسہِ چھُ بارہا یِوان اشکال کرنہٕ۔ پانٛژھ نوٗر وٕچھ حضرت آدم علیہ الصلوۃ والسلامو۔ خدایس چھِ سوال کران، خدایہِ، هل خلقت من طین؟ کیٛاہ ژےٚ کوٚرتھٕ میٚژِ پٮ۪ٹھٕ خلق من قبلی، مےٚ برونٛٹھ تہِ کانٛہہ مےٚ ہیوٗ؟ خداوند متعال چھُ وَنان، لا یا آدم، نہ، یِژھ کتھا چھَنہٕ کینٛہہ، مےٚ کوٚر نہٕ ژےٚ برونٛٹھ کٕہٕنۍ تہِ میٚژِ پٮ۪ٹھ خلق۔ حضرت آدم علیہ السلام وٕچھان بالٲخٕر یہِ ماجرا کیٛاہ، پانٛژھ نوٗر یِم زَن چھِ، یِم چھِ کیٛاہ تیٚلہِ بالٲخٕر؟ سوال کران بیٚیہِ خۄداے سٕنٛدِس بارگاہس منٛز، میانہِ خۄدایہِ، فمن هؤلاء الخمسة الأشباح الذي أراهم؟ یِم پانٛژھ نوٗر کیٛاہ تیٚلہِ یِم بہٕ دٔچھنہِ طرفہٕ چھُس آسمانس پٮ۪ٹھ وٕچھان، یِم زن مے ہِش چھِ، شکل و صوٗرت چھِ مے ہِش تیٚلہِ؟ اگر نہٕ ژےٚ مےٚ برونٛہہ کانٛہہ خلق کوٚرتھن، یِم پانٛژھ نوٗر کیٛاہ چھِ تیٚلہِ؟ خداوند متعال چھُ فرماوان، یِم پانٛژھ نوٗر، یِہنٛدے سببہٕ کٔر مےٚ سٲرٕے کائنات خلق، یِہنٛدے سببہٕ۔ اگر نہٕ یِم پانٛژھ آسن کِہیٖنۍ نہٕ، اگر نہٕ یِم پانٛژھ ژےٚ برونٛٹھ آسن کِہیٖنۍ نہٕ، نہ کرٕ ہا بہٕ آسمان و زٔمیٖن خلق، نہ کرٕ ہا بہٕ جنت تہٕ جہنم خلق، نہ کرٕ ہا بہٕ عرش خلق، نہ کرٕ ہا بہٕ کُرسی خلق، نہ کرٕ ہن انسانی خلق، نہ کرٕ ہا ملائکی خلق، نہ کرٕ ہن جنی خلق۔ اکھ صلوات پٔرِو محمد۔ صلی اللہ۔ محمد۔ لولاهم ما خلقت، بہٕ کرٕ ہے نہٕ خلق تیٚلہِ کینٛہہ۔ یہِ چھُ یِہِنٛدِ طفیلہٕ، یِہِنٛدِ ذٔریعہٕ، یِہِنٛدِ وجہہٕ، یِہِنٛدِ سببہٕ تہٕ یِہِنٛدِ موٗجوٗب بہٕ خلق کران سورُے۔ حضرت آدم علیہ الصلوۃ والسلام وٕچھان دٔلیٖل کیٛاہ چھِ، ماجرا کیٛاہ، یِم شخصیت کم چھِ بالآخر تیٚلہِ، یِم پانٛژھ نوٗر کیٛاہ چھِ تیٚلہِ بالآخر؟ نۄقطہٕ چھُم اصلی أکِس جایہِ واتناوُن۔ خۄداوندِ مُتعال چھُ فرماوان، مےٚ ہسا کٔڑۍ پننیو ناوو پٮ۪ٹھٕ یِمن خٲطرٕ پانٛژھ ناو۔ پننیو ناوو پٮ۪ٹھٕ۔ شخصیت وٕچھِو، جناب زہرا سلام اللہ چھِ مدِ نظر تھاوٕنۍ۔ پننیو ناوو پٮ۪ٹھ کٔڑۍ مےٚ پانٛژھ ناو یِمن خٲطرٕ۔ ناو کیٛاہ چھِ پانٛژھ تیٚلہِ؟ پتہٕ چھُ خۄداوندِ مُتعال فرماوان، انا محمود وهذا محمد صلی اللہ علیہ وسلم۔ بہٕ چھُس محمود تہٕ یہِ اکھ یِمن منٛز چھِ اکھ نوٗر چھُ محمد۔ انا عالی وهذا علی، انا فاطر وهذه فاطمہ، انا الاحسان وهذا الحسن، انا المحسن وهذا الحسین علیہ السلام۔ ناو کٔرِن اکہِ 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 بیان سارنٕے۔ پتہٕ چھِ مگر فرماوان امہِ پتہٕ خۄداوندِ مُتعال، روایت چھِ خۄدِ رسول نازنین صلی اللہ علیہ وسلم بیان کران۔ فرماوان چھِ امہِ پتہٕ، بہٕ چھُس قسم کھٮ۪وان پننہِ عزتُک۔ یتھ نۄقطس کُن اوسُس یژھان عرض کرُن، اصلی اشارٕ سوزُن۔ پننہِ عزتُک چھُس قسم کھٮ۪وان، یُس تہِ شخص ذرہ برابر، روایتہِ منٛز چھُ آمُت، یُس أسۍ آسُر چھِ استعمال کران آچار بناونس منٛز، آسُر چھِنہ ونان، آسُر تمیُک ذرٕ کوٗتاہ لۄکُٹ گژھِ، اتھ برابر تہِ اگر کٲنٛسہِ بغض آسہِ یِمن ہُنٛد، تٔمِس دِمہٕ نہٕ بہٕ جنتس منٛز اژنہٕ، سیوٚدُے سیوٚدُے جہنمس منٛز۔ یہِ چھِ منزلت، یہِ چھُ مقام، یہِ چھُ مرتبہٕ۔ مگر نۄقطہٕ چھُ امہِ پتہٕ۔ گۄڈٕنیُکُے چیٖز چھُ سمجھ ییٚتٮ۪ن کہِ بغض۔ کانٛہہ وَنہِ، یہِ ہسا چھُ تتہِ عالمُک، یہِ چھُ تتھ عالمس بیان کران۔ بغض چھُنہٕ تتھ عالمس منٛز وجوٗدٕے تھاوان۔ بغض چھُ ییٚمہِ عالمُک۔ یعنی کانٛہہ شخص اگر یتھ عالمس منٛز بغض ہنہ تہِ تھایہِ، ذرٕ برابر بغض تھایہِ محمد و آلِ محمد، جناب زہرا سُنٛد، علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد، حسنین علیہم السلامن ہُنٛد، تٔمِس چھُنہٕ اجازت جنتس منٛز اژنُک۔ سُہ گژھِ سیوٚدُے جہنمس منٛز۔ امہِ پتہٕ فرماو، ولا ابالی۔ عربیس منٛز چھِ أسۍ ونان ولا ابالی تمہِ ساتہٕ، یعنی مےٚ گژھِ نہٕ ہنہ تہِ افسوس کہِ مےٚ کیازِ ترٛوو یہِ جہنمس منٛز۔ اگر بلٲگی طور سنو نا، یِژھ ہِش کتھ کر کرِ انسان؟ یعنی اگر طرف آسہِ نا، تمام خدمات آسن تٔمۍ کرِمژٕ، تٔمۍ آسن نیکی نیکی کمایمژٕ، تٔمۍ آسن دُنہِچہِ کامہِ کرِمژٕ دیٖنہٕ خٲطرٕ خۄداے سٕنٛدِ وتہِ منٛز، مگر بغض علی چھُس دِلس منٛز، بغض علی دِیَس نہٕ جنتس منٛز وتھ۔ خۄداوندِ مُتعال فرماو، ولا ابالی، بہٕ ژانہٕ أمۍ جہنمس منٛز، ولا ابالی، مےٚ چھُنہٕ تتہِ منٛز گرٛین چھُنہٕ تتہِ، مےٚ گژھِ نہٕ افسوس تہِ اتھ پٮ۪ٹھ کِہیٖنۍ، مےٚ ترٛوو جہنمس منٛز۔ یہِ چھُ مرتبہ اہلِ بیتن۔ جناب شہیدہ صدیقہ فاطمہ زہرا سلام اللہ علیہا، اکھ صلوات سوٗزِو تِہنٛدِ خٲطرٕ۔ یہِ چھُ یِموٕے پانٛژو نوٗرو منٛز اکھ نوٗر۔ بالآخر یہِ نوٗر ما روٗد تٔتھی، یہِ نوٗر ووت یور۔ آیا جناب زہرا سلام اللہ علیہا وژھا سُہ نوٗرٕے یور کِنہٕ سۄ ؤژھ انسان سٕنٛدِ صوٗرتس منٛز؟ رسول نازنین صلی اللہ علیہ وآلہ وسلم فرماوان، تِمن یِوان سوال کرنہٕ جناب زہرا سلام اللہ علیہس متعلق، فرماوان کہِ پرژھان کہِ آیا جناب فاطمہ سلام اللہ علیہا چھنہٕ تیٚلہِ انسان کِہیٖنۍ؟ سٲری چھِ انسان شکلہِ منٛز۔ رسول نازنین صلی اللہ علیہ وآلہ وسلم فرماوان، فاطمہ زہرا سلام اللہ علیہا چھِ حوراء انسیہ، یعنی انسان سٕنٛزِ شکلہِ منٛز اکھ حوٗر اکھ، یۄس خۄدایَن پننہِ نوٗرٕ پٮ۪ٹھ چھِ خلق کٔرمٕژ۔ واضح چھا گژھان؟ أسۍ چھِ گۄڈٕنیتھ منزلت تہٕ مقام جناب زہرا سلام اللہ علیہا سُنٛد بیان کران۔ منزلت تہٕ مقام یوٚتَتھ تام نہٕ اَسہِ حل گژھِ، توٚت تام یی نہٕ سمجھ کۄس شخصیت درٛایہِ پنُن حق منٛگنہٕ خٲطرٕ، کۄس شخصیت درٛایہِ یِمو زن خطبہ فدکیہ مسجد منٛز دیُت، کۄس شخصیت درٛایہِ یِمو زن تہِ مختلف کلام کٔرۍ کہِ تمام انصار و مہاجرین گٔے سٲکت، کٲنٛسے چھُنہٕ استدلال۔ گۄڈٕ چھُ مگر پرزناوُن شخصیت کیٛاہ چھِ، گۄڈٕ چھُ مگر پرزناوُن ونن وول کُس چھُ۔ یوٚتام نہٕ اَسہِ أمۍ سُنٛد مرتبہٕ تہٕ مقام آسہِ پتہ، توٚتام چھُ واریاہ مُشکل اَسہِ سمجھُن کہِ أمۍ سُنٛد یہِ پرٛٮ۪تھ کانٛہہ حرکت، پرٛٮ۪تھ کانٛہہ أمۍ سُنٛد گُفتار و کردار و رفتار کَمہِ اعتبار آسہِ۔ ہنٛگہٕ تہٕ منٛگَے چھُنہٕ رسول نازنین صلی اللہ علیہ وآلہ وسلم وۄتھان تہٕ احترام کران، جاے ترٛاوان جناب زہراہس پنٕنۍ۔ پیغمبر صلی اللہ علیہ وآلہ وسلم چھُ پرٛٮ۪تھ کانٛہہ کٲم انجام دِوان خۄداے سٕنٛدِ وننہٕ۔ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ نہ کہ فقط نطق، نہ کہ فقط کلام، بلکہ پرٛٮ۪تھ کانٛہہ عمل یُس رسول نازنین انجام چھُ دِوان، یہِ چھُ خۄداے سٕنٛدِ محضرس منٛز انجام دِوان۔ یہِ چھُ پرٛٮ۪تھ کینٛہہ چیٖز خۄدایس مدِ نظر تھٲوِتھ انجام دِوان، یعنی یہِ کیٛاہ سا چھُ خۄداوندِ متعال سُنٛد فرمان، یہِ چھُ تٔتھۍ بجا انان۔ وۄنۍ ییٚمہِ ساتہٕ جاے ترٛاوِ، یہِ چھُ خۄداے سُنٛد حُکم اصلی، خۄداے سُنٛد امر، جناب زہرا سلام اللہ علیہا چھِ جاے ترٛاوان۔ حوراء انسیہ، جناب زہرا چھُ یہِ مقام۔ جناب زہرا چھَنہٕ اکھ عام انسان سٕنٛدۍ پٲٹھۍ یِتھ کٔنٮ۪تھ اَڑیو گُمان کوٚر۔ اَڑٮ۪ن ہُنٛد گُمان اوس، دوٚپُکھ، ہے، یہِ سا چھِ بالآخر عام زٔنۍ اکھ، یِتھ کٔنۍ چھِ، تِتھ کٔنۍ چھِ یہِ۔ نہ، نہ، نہ۔ روایت چھِ فریقین ہٕنٛزن کِتابن منٛز۔ جناب زہرا چھَنہٕ عام شخصیت۔ جناب زہرا چھَنہٕ اجتہاد کران۔ جناب زہرا حض چھِ علمِ لدنی خۄداے سٕنٛدِ طرفہٕ۔ جناب زہرا چھُ قرآن بعینہ برونٛہہ کنٮ۪تھ چشمن۔ تٔمِس چھَنہٕ یِمن چیٖزن ہٕنٛز ضروٗرت۔ یہِ چھِ منزلت خۄداے یِمن بخشمٕژ۔ بیٚیہِ جایہِ تہِ ییٚمہِ ساتہٕ رسول نازنین صلی اللہ علیہ وآلہ وسلم چھِ عرشس پٮ۪ٹھ کھسان معراج چہِ شب، وۄنۍ ییٚلہِ اورٕ واتان چھِ، حدیث چھِ بیان کران، روایت چھِ گژھان، فرماوان چھِ کہِ ییٚمہِ ساتہٕ بہٕ عرشس پٮ۪ٹھ کھوٚتُس، مےٚ ہسا وُچھ اَتہِ مکتوبا علی باب الجنہ، مےٚ ہسا وُچھ جنت کِس دروازس پٮ۪ٹھ لیکھِتھ۔ کیٛاہ وُچھُم لیکھِتھ اَتہِ؟ فاطمہ خیارۃ اللہ۔ جناب زہرا سلام اللہ علیہا چھِ خۄداے سٕنٛز منتخب شُدہ اکھ شخصیت اکھ۔ یِتھے کٔنۍ حضرت آدم علیہ الصلوۃ والسلام، بیٛاکھ اکھ روایت فریقین ہٕنٛزن کِتابن منٛز بیان گژھان کہِ حضرت آدم علیہ السلامن ییٚمہِ ساتہٕ عرشس کُن ترٛٲو نظر، تٔمۍ وُچھ تَتہِ لیکھِتھ فاطمہ خیارۃ اللہ۔ جناب زہرا چھِ خۄداے سٕنٛدٮ۪ن منتخب شُدہ شخصیتن منٛز۔ یہِ چھُ مقام، یہِ چھُ منزلت جناب زہرا سلام اللہ علیہا۔ یہِ چھُ کُنہِ ساتہٕ وَنہِ اِنسان، یہِ چھُ آسمٲنی، بالآخر آسمٲنی کِنہٕ تَتھ عالمَس منٛز۔ عرض کوٚرُم، یہِ چھُنہٕ تٔتھۍ عالمَس منٛز کینٛہہ، اَکھ مثال دِژٕن۔ وۄنۍ ییٚلہِ بیٛاکھ اَکھ حدیث تہِ تُہٕنٛدِس خدمتَس منٛز عرض کَرو، واضح گژھِ سورُے۔ تیار چھا بوزنہٕ خٲطرٕ؟ صلوات اکھ پٔرِو تیٚلہِ محمد۔ بیٛاکھ اکھ صلوات پٔرِو جناب زہرا سلام علیہ سٕنٛدِس شانس منٛز۔ یہِ روایت تہِ چھےٚ فرائد السبطینس منٛز آمٕژ، حاکم خسقانی تہِ چھُ شواہد التنزیلس منٛز یہِ روایت بیان کران۔ دپان اکہِ لٹہِ چھُ رسول نازنین صلی اللہ علیہ وآلہ وسلم اصحابن درمیان، فرمان چھُ، اطلبوا الشمس، یُس یہِ آفتاب چھُ، اتھ کُن لٔبِو تُہۍ پناہ، ملجا پنُن بنٲیِو تُہۍ آفتاب۔ اورٕ چھِ اشارٕ کران رسول نازنین صلی اللہ علیہ وسلم، کیازِ یِم چھِ یژھان أکِس جایہِ واتناوٕنۍ یِمن اصحابن۔ اطلبوا الشمس فاذا غابت اطلبوا القمر۔ ییٚمہِ ساتہٕ آفتابس تُہۍ ملجا بنٲیِو پنُن، امہِ کِس دامنس کٔرِو تھپھ، ییٚمہِ ساتہٕ یہِ لوسہِ، گٔژھِو زوٗنہِ کُنتھ، مہتابس کُن گٔژھِو، زوٗنہِ کُن گٔژھِو۔ فاذا غاب اطلبوا الزهر، ییٚمہِ ساتہٕ یہِ زوٗن تہِ وۄنۍ لوسہِ، تُہۍ گٔژھِو کوکُنتھ؟ زہرہس کُن۔ زہرہ اردو زبانہِ منٛز چھِ زہرہ ونان، انگریزی زبانہِ منٛز چھِ ونان وینس۔ وینس چھُ اکھ خٲلی پلینٹ یُس وننہٕ چھُ یِوان، یُس زن شامس چھُ پرٛزلان آسان یِمو سولر سسٹمس منٛز۔ اطلبوا الزهر، پتہٕ کوکُن گٔژھِو؟ زہرہس کُنتھ گٔژھِو تُہۍ۔ فاذا غابت، ییٚمہِ ساتہٕ وۄنۍ سُہ تہِ لوسہِ، کیٛاہ کٔرِو اَمہِ پتہٕ؟ اطلبوا الفرقدین، اَمہِ پتہٕ گٔژھِو فرقدینن کُن۔ فرقدین چھِ فرقد، زٕ فرقد، یعنی زٕ تِم تارک یِم آسمانس منٛز چھِ ہمیشہِ پرٛزلان آسان۔ قطب شمالیس کُن چھِ، برونٛٹھ ٲسۍ یِم مسافر ٲسۍ آسان، تِم ٲسۍ اَمہِ کہِ ذٔریعہٕ پنٕنۍ وَتھ لبان کہِ کپٲرۍ چھُ اَسہِ گژھُن۔ فرقدین چھِ یِمن وَنان۔ سوال گژھان، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ یہِ رمز مرموز کتھا ؤنِو، تۄہہِ ہسا فرموو کہِ اطلبوا الشمس، یہِ شمس، یعنی یہِ آفتاب کُس چھُ؟ بالآخر دوٚپنکھ، آفتاب چھُس بہٕ پانے۔ تۄہہِ ہسا فرموو کہِ یہِ آفتاب ییٚمہِ ساتہٕ لوسہِ، گٔژھِو تُہۍ زوٗنہِ کُنتھ۔ یہِ زوٗن کۄس چھِ؟ دوٚپُس، زوٗن چھُ علی مرتضیٰ علیہ الصلوۃ والسلام۔ روایت چھُس بیان کران، یعنی یتھ عالمس منٛز چھِ۔ کانٛہہ وَنہِ تتھ عالمٕچ کتھ چھِنہٕ، یہِ چھِ ییٚمہِ عالمٕچ کتھ کران۔ زوٗنہِ کُن گٔژھِو، زوٗن کۄس چھِ؟ جناب امیر کائنات علی ابن ابی طالب علیہ الصلوۃ والسلام۔ فاذا غاب، ییٚمہِ ساتہٕ سُہ تہِ لوسہِ، اَمہِ پتہٕ کوٚت گٔژھِو تُہۍ؟ اطلبوا الزهر، گٔژھِو وۄنۍ تُہۍ اَمہِ پتہٕ زہرہ۔ زہرہ کۄس حض چھِ؟ زہرہ چھِ جناب زہرا سلام اللہ علیہا۔ ساتہٕ وۄنۍ یہِ زہرہ تہِ لوسہِ، اَمہِ پتہٕ کوٚت گٔژھِو؟ فرقدینن نِش۔ یعنی فرقدین کم حض چھِ؟ یا رسول اللہ، سون زُو تۄہہِ پٮ۪ٹھ قربان۔ وۄنۍ حض ووٚنوُ تۄہہِ، فرقدین چھِ امامین حسنین علیہما السلام۔ یہِ چھِ امام حسن مجتبیٰ، امام حسین علیہ الصلوۃ والسلام۔ پیغمبر صلی اللہ علیہ وسلم وارٕ وارٕ اصحابن ہنہِ ہنہِ ہمیشہِ ونان، مختلف جاین ونان، اتھو ییٚمہِ ساتہٕ نہٕ بہٕ آسہٕ، تُہۍ کوٚت گٔژھِو؟ تُہۍ گٔژھِو اہلِ بیتن کُنتھ۔ ما ان تمسکتم بہما لن تضلوا بعدی۔ یوٚتام قرآن تہٕ اہلِ بیتن میانٮ۪ن، پنجتنن میانٮ۪ن تُہۍ ہمیشہِ تھپھ روٗزِو کران، پنجتو منٛز ژورن۔ یِمن کُنتھ روٗزِو، تمسک کٔرِو یِمن کُن، تُہۍ نہ گٔژھِو نہٕ ضلالتس کُن، تُہۍ نہ گٔژھِو نہٕ گمرٲہی کُنتھ۔ ما ان تمسکتم بہما، یِم زٕ اِکوٹے، دۄنوَے چھِ اِکوٹے رٹٕنۍ۔ تُہۍ نہ گٔژھِو نہٕ ضلالت تہٕ گمرٲہی کُن کِہیٖنۍ۔ بیان گژھان اتنس تہِ اہلِ بیتن ہُنٛد مرتبہٕ، اہلِ بیتن ہُنٛد جایہِ گاہ، اہلِ بیتن ہُنٛد مقام۔ جناب زہرا سلام اللہ علیہا چھِ لۄکٕٹ ییٖژ اکھ شخصیت اکھ، ییٚمہِ سُنٛد مقام تہٕ مرتبہٕ اتٮ۪ن بیان چھُ گژھان۔ امہِ کھۄتہٕ تہِ زیادٕ، وۄنۍ چھُ خۄدِ رسول نازنیٖن ہر کُنہِ جایہِ بارہا فرماوان۔ امہِ پتہٕ تہِ قرآنس منٛز سرنامہ سخن کٔرٕم تُہنٛدِس خدمتس منٛز عرض، آیہ تطہیر۔ تطہیر مطلب گوٚو صاف کرُن، پاک کرُن۔ کٲشِر پٲٹھۍ وَنو أسۍ پاک کرُن، صاف کرُن۔ خداوند متعال فرماوان، انما یرید اللہ لیذہب عنکم الرجس ویطہرکم اہل البیت۔ خداوند متعال چھُ ارادٕ کران۔ نہ کرٕ بہٕ بحث انماہس پٮ۪ٹھ، یۄس حصرٕچ بحث چھِ کران، یہِ چھِ عربی بحث، ییٚتٮ۪ن گژھِ طولٲنی تہِ، وقت چھُنہٕ زیادٕ کینٛہہ تہٕ سخت تہِ چھُ ییٚتٮ۪ن بیان کرُن۔ نہ چھُس بہٕ یژھان بحث کرُن خۄداے سٕنٛدِس ارادس پٮ۪ٹھ، خۄداے سُنٛد ارادٕ کیٛاہ اوس، تکوینی اوس، تشریعی اوس، یہِ کیٛاہ اوس، اُکُن تہِ چھُنہٕ مےٚ کرُن۔ میون یُس نقطۂ محور یتھ آیتہِ منٛز چھُ تُہنٛدِس خدمتس منٛز عرض کرُن، سُہ چھُ لیذہب، بیٚیہِ یطہرکم، یِمن دۄن چیٖزن پٮ۪ٹھ۔ کیٛازِکہِ اتھ پٮ۪ٹھ چھُ اکثر اشکال گژھان۔ ادبیات لحاظ ہٮ۪کو ہُتھ پٮ۪ٹھ تہِ أسۍ بحث کٔرِتھ بہتر، مگر یہِ چھُ واریاہ اہم چیٖز۔ أسۍ چھِ ونان عربی زبانہِ منٛز ذہب یذہب۔ یِم عربی آسہِ پوٚرمُت تِم زانن یہِ اصل پٲٹھۍ۔ بہٕ کرٕ کوٗشش سارنٕے وضاحت کرنٕچ۔ عربی زبانہِ منٛز چھِ فعل آسان، یتھ انگلش پٲٹھۍ چھُ ورب ونان۔ ذہب مطلب گوٚو سُہ ہسا گوٚو۔ ذہب زید، زید درٛاو، زید گوٚو۔ یذہب زید، زید ہسا چھُ گژھان۔ ذہب یذہب، ہُہ چھُ ماضی تہٕ یہِ چھُ مضارع، یعنی وٕنکیٚن، پریزنٹ یا فیوچر۔ باب تفعیلس منٛز ییٚلہِ نِوان چھِ، تتہِ چھِ گژھان اذہب یذہب۔ غور کٔرۍزیو یتھ نُقطس، کیازِکہِ سورُے نُقطہٕ چھُس بہٕ یتھ آیتہِ منٛز یژھان اصلی بیان کرُن، کیازِ یہِ آیت تطہیر چھِ عصمت اہل بیت اطہر علیہم السلامن پٮ۪ٹھ دلالت کران۔ عصمت کِتھ کٔنۍ چھِ، سُہ چھُس یژھان عرض کرُن۔ اذہب یذہب گوٚو مطلب نیُن۔ وۄنۍ اگر بہٕ وَنہٕ یوٚتام ذہب زید، یعنی زید گوٚو، وۄنۍ اگر بہٕ اذہب زید عمرا، زیدن نیوٗ عمر، دوٗر کوٚرُن، یعنی کیٛاہ تام چیٖز اوس سُہ نیوٗن۔ اذہب زید مثلاً قلما، زیدن نیوٗ قلم، یعنی کانٛہہ چیٖز اوس سُہ نیوٗن۔ یذہب زید عمرا، زید ہسا چھُ عمرس نِوان، یا زید ہسا چھُ قلمس نِوان۔ یعنی ییٚمہِ ساتہٕ باب تفعیلس منٛز گژھان چھُ یِہوٚے، اَمیُک مطلب کیٛاہ تام چیٖز چھُ، سُہ چھُ نیُن۔ واضح چھا؟ ییٚمہِ ساتہٕ خداوند متعال چھُ فرمان، "لیذہب عنکم الرجس اہل البیت"۔ تۄہہِ نِش چھُ یژھان نیُن۔ کیٛاہ چھُ یژھان نیُن؟ الرجس۔ اَسہِ کوٚر اوٚتام عرض کہِ کانٛہہ چیٖز چھُ سُہ نِیہِ۔ اَمیُک مطلب چھا تیٚلہِ اہلِ بیتن، العیاذ باللہ، تِمن اوس رجس، تِمن ٲس ناپٲکی یا تِمن اوس جہالت یا تِمن اوس کُنہِ تہِ قٕسمُک رجس، کانٛہہ خرٲبی؟ کانٛہہ چیٖز اوس، سُہ اوس نیُن۔ تَمہِ نِش ٲسۍ تِم صاف کران۔ اَمہِ پتہٕ چھُ یطہرکم، یہِ تہِ أتھۍ بابس منٛز بیان گژھان۔ یطہرکم تہِ چھُ یِہوٚے اَمے اعتبار، یعنی کانٛہہ چیٖز چھُ خراب، کانٛہہ چیٖز چھُ مٲلہٕ، یہِ چھُ صاف مےٚ کرُن تۄہہِ اہلِ بیتن۔ حل کیٛاہ کرو؟ یہِ کِتھ کٔنۍ کرو تیٚلہِ ترجمہٕ؟ ترجمہٕ کرن وٲلۍ چھِ یِتھ کٔنۍ کران، لیذہب عنکم، یعنی تۄہہِ نِش نِیہِ۔ کیٛاہ نِیہِ؟ رجس۔ یہِ چھُ اکھ ترجمہٕ گژھان۔ یُس ترجمہٕ لیذہبس کرو، سُے ترجمہٕ گژھِ یطہرکمس۔ یِم چھِ لازم و ملزوم اتہِ نس۔ ییٚمہِ اعتبار یتھ بہٕ کرٕ ترجمہٕ، تمے اعتبار کرٕ بہٕ یتھ تہِ ترجمہٕ۔ یہِ چھُ بالآخر ادبیٲتی بحث کرٕنۍ، یہِ چھُ آسان سیاق و سباق، امے اعتبار چھِ أسۍ ترجمہٕ تہِ کران پتہٕ۔ ییٚلہِ لیذہبُک مطلب گوٚو تۄہہِ نِش نِمو أسۍ دوٗر، یعنی کیٛاہ تام اوس، سۄ ناپٲکی ٲس، سۄ کرو دوٗر تۄہہِ نِش۔ آیا یِہوٚے یوت معنی چھا اتھ آسان؟ أسۍ ہٮ۪کو امے یوت اعتبار کٔرِتھ معنی؟ اکھ جملہٕ چھِ أسۍ استعمال کران عربی منٛز، أسۍ چھِ ونان سلمکم اللہ۔ وٕنکیٚنس تہِ چھِ واریاہن جاین لیکھان، کٲنٛسہِ عٲلمہٕ سُنٛد ناو لیکھِو، طالب علم سُنٛد ناو لیکھِو، کٲنٛسہِ شخصیت ہُنٛد ناو لیکھِو، تُہۍ چھِو لیکھان سلمہ اللہ یا سلمکم اللہ۔ خۄداے تھٲوِنَے سلامت، خۄداے دِیِنَے سلامتی۔ چھا ٹھیٖک؟ اَمیُک مطلب گوٚو تہٕ سُہ اوس بٮ۪مار، تٔمِس دی سلامتی۔ ما چھُ یہِ ضروٗری؟ کٲنٛسہِ چھُ وَنان خۄداے تھٲوِنَے وارٕ یا خۄداے کٔرِنَے ٹھیٖک، خۄداے تھٲوِنَے سٲلِم۔ سُہ اوسا بٮ۪مار تہٕ خۄداے کَرٮ۪س سٲلِم؟ نہ، یہِ چھُنہٕ ضروٗری چھُنہٕ۔ یہِ چھُ دُعا تہِ کُنہِ ساتہٕ گژھان یِتھَے کٔنۍ۔ اگر اَمہِ لحاظہٕ وٕچھو، ضروٗری چھُنہٕ کہِ اَتہِ یی یِہوٚے یوت معنی، اَتہِ ہیٚکہِ بیٛاکھ اَکھ معنی یِتھ۔ خۄداے چھُ یَژھان، اِرادٕ یَژھان کہِ نجاست، ناپٲکی، خرٲبی تھاوِ دوٗر تۄہہِ نِش۔ ضروٗری چھُ کہِ اَتٮ۪ن اوس۔ بیٛاکھ اَکھ مِثال کَرٕ قرآن منٛز یِوان عکس۔ ییٚمہِ ساتہٕ حضرت ابراہیم تہٕ حضرت اسماعیل علیہم السلام خانہ کعبہ چھُ وۄنۍ بیان، خانہ کعبہ چھُ تیار وۄنۍ ییٚتنَس۔ خۄداوندِ مُتعال چھِ یِمن امر کران، طہرا بیتی، میون گرٕ یُس چھُ، یہِ تھٲیِو پاک، یہِ کٔرِو پاک۔ یُس گۄڈٕنیُک ترجمہٕ کرن وول اوس، سُہ کیٛاہ اوس تتھ ونان کہِ اتٮ۪ن اوس کانٛہہ چیٖز، سُہ اوس دوٗر نیُن۔ اگر ییٚتٮ۪ن تہِ یِہوٚے معنی کڑو، آیہِ مبارک، طہرا بیتی للطائفین والعاکفین، یعنی مسجد، میون گرٕ، خانہ کعبہ، یہِ کٔرِو پاک۔ کمن خٲطرٕ؟ عاکفین، یِمن خٲطرٕ یِم زن حج کرنہِ یور یِن۔ اتہِ اوس نہٕ کینٛہہ نجاست، نعوذ باللہ من ذالک۔ اتہِ ٲسا خرٲبی کینٛہہ؟ نہ۔ نہ چھُ تٲریٖخی نِشان دِوان اتہِ خرٲبی کینٛہہ، نہ چھُ کُنہِ جایہِ آمتُے، بلکہِ بُت تہِ آیہِ، تِم آیہِ پتہٕ۔ یِہوٚے لفظ طہرا، یطہر، یہِ چھُ یِہوٚے لفظ چھُ یِوان۔ ییٚمہِ ساتہٕ اَتھ اَتٮ۪ن ترجمہٕ أسۍ کران چھِ کہِ میون گرٕ تھٲیِو پاک، یِہوٚے ترجمہٕ نِمو أسۍ ییٚتٮ۪ن تہِ۔ خۄداے چھُ یژھان تۄہہِ پاک تھاوُن، یعنی تۄہہِ دوٗر تھاوُن اَسہِ، تۄہہِ دوٗر تھاوُن پرٛٮ۪تھ جہالتہٕ نِش، تۄہہِ نِش دوٗر تھاوٕنۍ پرٛٮ۪تھ کُنہِ قٕسمٕچ رذالت، پرٛٮ۪تھ کُنہِ قٕسمٕچ جہالت، پرٛٮ۪تھ کُنہِ قٕسمُک نجس، پرٛٮ۪تھ کُنہِ قٕسمُک رجس، کیٛازِ کہِ رجسس پٮ۪ٹھ چھُ الف لام آمُت۔ اتھ ہیٚکِو تُہۍ کُنہِ تہِ قٕسمٕچ ناپٲکی ؤنِتھ۔ یہِ چیٖز ییٚمہِ ساتہٕ وۄنۍ مدِ نظر تھاوان چھِ أسۍ، اتٮ۪ن اوس نہٕ ضروٗری چھُنہٕ ہمیشہِ آسہِ اتٮ۪ن کینٛہہ۔ قرآن چھُ آیتِ اعتبار، یعنی یِمن نِش اوس تیٚلہِ کِہیٖنۍ، خۄداے چھُ امہِ پتہٕ تہِ یژھان یِمن یِتھے کٔنۍ پاک تھاوُن۔ یہِ چھِ دلالت کران عصمت اہلِ بیت اطہار علیہم السلام پٮ۪ٹھ۔ صلوات کٔرِو۔ واضح چھُ، واضح چھُ۔ یہِ چھُنہٕ زیادٕ پوٚر۔ قرآن سۭتی توٚر اَسہِ فِکرِ کہِ معنی تہٕ مُراد چھُ اَتٮ۪نَس پاک تھاوُن، نہ کہِ کانٛہہ چیٖز چھُ یِمن منٛز ناپٲکی سۄ نٮ۪بر کَڑٕنۍ۔ چھُ واضح اہلِ بیت اطہار علیہم السلامن ہٕنٛزِ عصمتس پٮ۪ٹھ۔ ہتا وۄنۍ حدیث تہِ، حدیث کرو تُہنٛدِس خدمتس منٛز پیش۔ حدیث شریف چھُ بیان گژھان سنن بیہقیس منٛز، فرائض السبطینس منٛز تہِ چھُ، بیٚیہِ چھُ تاریخ کبیرس منٛز تہِ۔ ییٚمہِ ساتہٕ خۄداے سُنٛد حُکم یِوان رسول نازنین صلی اللہ علیہ وآلہ وسلمن، تِم چھِ علی مرتضیٰ مولائے کائناتس علیہ السلامس تھپھ کران اتھن۔ پتہٕ چھِ ونان، خۄدایس ہسا کوٚر مےٚ عرض کہِ میون گرٕ کر پاک، میون گرٕ تھاو پاک۔ خۄداے سٕنٛدِ طرفہٕ آو حُکم، تمام دروازٕ آیہِ بنٛد کرنہٕ یِم مسجدن کُن آسہِ۔ ہر کٲنٛسہِ آو حُکم دِنہٕ کہِ پنُن دروازٕ کٔرِو بنٛد، الا درِ خانہ علی مرتضیٰ علیہ الصلوۃ والسلام۔ رسول نازنین صلی اللہ علیہ وسلم بیٚیِس جایہِ فرماوان، ام سلمہ سلام اللہ علیہا روایت کران، فرماوان کہِ رسول نازنینو فرمو کہِ کٲنٛسے یُس تہِ جُنُب آسہِ کانٛہہ یا یۄس تہِ حائضہ آسہِ کانٛہہ، اجازت چھُنہٕ مسجد منٛز اژنس تِمن کِہیٖنۍ۔ یطہرکم تطہیرا آسہِ تِمن ارشاد کران۔ اجازت چھُے نہٕ کانٛہہ جُنُب آسہِ یا کانٛہہ حائضہ آسہِ، کوٚت اژنس؟ مسجد منٛز، اتھ مسجد منٛز۔ الا بہٕ علی مرتضیٰ حسنین جناب زہرا سلام اللہ علیہا۔ ألا لا يحل هذا المسجد لجنب۔ روایت چھِ، روایتٕکۍ الفاظ۔ أتھیو ادا، أسۍ چھِ وَنان أتھیو۔ اجازت چھُنہٕ، حلال چھُنہٕ کٲنٛسہِ، اجازت چھُنہٕ کٲنٛسہِ کہِ سُہ اَژِ جُنُب آسہِ تہٕ پَتہٕ اَژِ یَتھ منٛز مسجد منٛز۔ ولا لحائض، حائضہ آسہِ کینٛہہ تہٕ سُہ اَژِ۔ نہ، نہ، اجازت چھُنہٕ کٲنٛسہِ۔ الا، سوائے کٔمِس، کٔمِس چھُ اجازت؟ الا لرسول اللہ صلی اللہ علیہ وسلم۔ رسول، مےٚ، یعنی رسول نازنینس چھُ اجازت۔ وعلی وفاطمة والحسن والحسین۔ سوال ہیٚکہِ اَتٮ۪ن گٔژھِتھ، یا علی مرتضیٰ، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن کیٛازِ چھُ یہِ اجازت کہِ یِم ہٮ۪کن آرام سان، باقٕے جُنُب تہٕ باقٕے حائضن چھُنہٕ اجازت کِہیٖنۍ؟ رسول نازنین صلی اللہ علیہ وسلم فرمان، تۄہہِ نا کوٚروٕ نہٕ غور و فکر، انما یرید اللہ لیذہب عنکم الرجس پٮ۪ٹھ۔ یہِ آیات دلالت کران، یِم حظ چھِ تمام رجس، تمام ناپٲکیو نِش دوٗر۔ تۄہہِ کوٚروٕ نہٕ اَتھ چیٖزس پٮ۪ٹھ فکر کِہیٖنۍ، چاہے پتہٕ سُہ کُنہِ تہِ قٕسمُک رجس آسہِ، سُہ اَپُز آسہِ، سُہ ہنٛگتہٕ منٛگہٕ کلام آسان۔ اَڑٮ۪ن چھُ آسان عادت ہنٛگتہٕ منٛگہٕ کلام وننس۔ مٔنٛزۍ یِیِو ہر کُنہِ جایہِ وَسُن، پیغمبرس برونٛہہ کنہِ تہِ ٲسۍ ہرزٕلت کلام آسان وَنان، اَڑٮ۪ن اوس یہِ عادت آسان۔ یہِ چھِ اہلِ بیتن ہُنٛد مقام چھُ الگ اکھ، خۄدایَن چھُ نوٗر پَنُن یِمن منٛز بخشمُت۔ اَمہِ لحاظ ییٚلہِ أسۍ نظر چھِ ترٛاوان، اہلِ بیتن ہُنٛد مقام، منزلت چھِ مُختٔلِف اَتہِ نَس اَسہِ باسان۔ تہٕ مخصوٗصاً جناب زہرا سلام اللہ علیہا، یۄس زَن پنجتن امہات اکھ تن ٲس، کہِ تِہُنٛد مقام، تِہٕنٛز منزلت تہِ چھِ اَمہِ اعتبارٕ عصمت۔ تہٕ نہ فقط اہلِ تشیع ہٕنٛدٮ۪ن کِتابن منٛز، بلکہِ فریقین ہٕنٛزن کِتابن منٛز چھِ یہِ موجوٗد۔ سورہ صلوات محمد۔ وۄنۍ چھِ شخصیت اکھ اَسہِ برونٛہہ کنٮ۪تھ، یِم از اول اَسہِ روایت بیان کرِ، یِم آیتہٕ اَسہِ بیان کرِ، اَمہِ اعتبارٕ ییٚلہِ أسۍ وٕچھو، اکھ شخصیت، یِم اسباب کائنات کِس خلقتس منٛز چھِ، تِمو منٛز اکھ سبب چھِ جناب زہرا سلام اللہ علیہا۔ یہِ چھِ شخصیت۔ اچھا، یہِ شخصیت چھِ یِہنٛدِ سببہٕ تہٕ یِہنٛدِ وجہ سۭتۍ جنت و جہنم آو بناونہٕ۔ یہِ چھِ بیٛاکھ اکھ یِمن فضیلت۔ جناب زہرا سلام اللہ علیہا چھِ محدثہ، یہِ چھِ بیٛاکھ اکھ فضیلت یِہنٛز۔ جناب زہرا سلام اللہ علیہا سٕنٛز عصمت چھِ اَسہِ قرآن پٮ۪ٹھ ثٲبت گژھان۔ ییٚمہِ ساتہٕ جناب زہرا کانٛہہ کلام کرِ، اتھ منٛز چھُنہٕ کانٛہہ شک و شبہٕ۔ جناب زہرا سلام اللہ اگرے کانٛہہ حق منٛگہِ، أمِس مُتعلق ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ۔ یہِ چھِ جناب زہرا سٕنٛز منزلت بیان گژھان۔ بیٛاکھ اکھ یُس زن مقام جناب زہرا سلام اللہ علیہا سُنٛد چھُ، بارہا و بارہا رسول نازنین صلی اللہ علیہ وسلم فرماوان، یُس تہِ أمِس خشمس منٛز انہِ، تٔمۍ اوٚن خداوند متعال خشمس منٛز۔ یُس تہِ أمۍ سُنٛد دِل مسرور کرِ، تٔمۍ کوٚر خداے مسرور، خداے کھوٚت أمۍ خۄش۔ اور جناب زہرا سلام کُنہِ تہِ قٕسمُک خشم، کُنہِ تہِ قٕسمُک تِمن پٮ۪ٹھ یُس مُشکِل یِیہِ، سُہ چھُ ناگوار رسول نازنین صلی اللہ علیہ وسلم، سُہ چھُ ناگوار خداوند متعالس خٲطرٕ۔ یہِ چھِ بیٛاکھ اکھ فضیلت جناب زہراہس خٲطرٕ۔ یِم تمام احادیث تہٕ آیتہٕ یِمن ہُنٛد شانِ نزول چھُ بیان گژھان تمام مُسلمانن برونٛہہ۔ جناب رسول نازنین صلی اللہ علیہ وسلم بارہا جناب زہراہس متعلق یِم تمام فضائل بیان کران، حتیٰ مُسلمانن خٲطرٕ اوس واضح گوٚمُت جناب زہرا سُنٛد مقام واضح اوس گوٚمُت۔ مگر کیٛاہ چھُ گژھان کہِ کینٛہہ وقت گٔژھِتھ چھِ جناب زہرا سلام اللہ علیہا سٕنٛز یِژھ حالت گژھان۔ کیٛاہ چھُ گژھان کہِ جناب زہرا سلام اللہ علیہا چھِنہٕ یِوان کتھ بوزنہٕ کِہیٖنۍ۔ بہٕ چھُس تاریخ بیان کران، نہ چھِ اہانت کرنُک کانٛہہ اَسہِ غرض، نہ چھِ کانٛہہ ہیٖتھ ویٖتھ اَسہِ، بلکہِ یہِ چھِ تاریخ بیان کران۔ اگر جناب زہرا سلام اللہ علیہا یُتھ مقام اوس، علی مرتضیٰ علیہ السلامس یُتھ مقام تہٕ منزلت ٲس، یُس جاے ٲس تِمن، 70 دۄہ یا 72 دۄہ گٔژھِتھ کیٛاہ گوٚو؟ ہُہ یِم زانن وٲلۍ چھِ، تِم ہٮ۪کن پانہٕ رجوع کٔرِتھ کہِ کم کم مسٲیِل چھِ یِوان درپیش اہلِ بیت علیہم السلام۔ کیٛاہ گوٚو کہِ جناب زہرا سلام اللہ علیہا پیوٚو پانے نیرُن مسجد کُنتھ، ولبست خمارها، برقعہٕ لوگُن تہٕ درٛاے جناب زہرا سلام اللہ۔ کیٛاہ وجہ چھُ گژھان؟ اُمتس کیٛاہ گوٚو اَمہِ پتہٕ؟ کیٛاہ گوٚو جناب زہرا سلام اللہ علیہا آیہِ ییٖتیٛاہ مسٲیِل پیش کہِ کینٛہہ وقت گٔژھِتھ چھِ پننِس بابہٕ سٕنٛدِ پتہٕ شہادت لبان؟ ییٖژاہ بٔڑ شخصیت، یِہنٛدِ وجہ سۭتۍ خلق گٔے کُلِ کائنات، یِہنٛدِ سببہٕ، یِہنٛدِ وجہ سۭتۍ آو جنت و جہنم بناونہٕ، یِہنٛدِ طفیلہٕ انسان آے بناونہٕ، جِن آے بناونہٕ، ملائکہ آے بناونہٕ، عرش آو بناونہٕ، کُرسی آے، پرٛٮ۪تھ کانٛہہ چیٖز یُس خۄدایَن پانہٕ حضرت آدم علیہ السلامس ووٚن تتھ حدیثس منٛز قرآنس۔ کیٛاہ چھُ گژھان کہِ جناب زہرا سلام اللہ علیہا سُنٛد یوٗتاہ مقام بیان گٔژھِتھ تہِ چھِ اتھ حدس تام واتان مسٲیِل۔ ییٚتٮ۪ن چھُ اکھ مسلہٕ، جناب زہرا سلام اللہ علیہا ییٚمہِ ساتہٕ نیران چھِ، آیا جناب زہرا تِم ٲسیا سلام اللہ علیہا، تِم ٲسیا ہِبہٕ وَنان، ہِبہٕ چھُ حق میون؟ فدک ٲسیا تِم وَنان، یہِ چھُ خُمسہٕ منٛز، یہِ چھا فدک چھا ہِبہٕ؟ فدک چھُ کیٛاہ بالآخر؟ یہِ چھا میراث، یہِ چھُ کیٛاہ؟ نظریات چھِ مُختٔلِف، صرف کَرٕ اِشارت۔ کینٛہہ علماء جیسے شہید باقر صدر رحمۃ اللہ علیہ پننہِ کتاب فدکس منٛز بیان کران کہِ جناب زہرا سلام اللہ علیہا چھِ پننِس میراثس طلب کران، میون میراث کتہِ چھُ؟ تہٕ فدک تہِ اوس تٔتھۍ منٛزٕے یِوان، فدک اوس تَمہِ کِس ذیلس منٛز بیان گژھان۔ پتہٕ یُس پتہٕ خطبہ فدکیس منٛز زیوٗٹھ خطبہٕ چھُ، اتھ منٛز بُتھِ پتہٕ قرآن پٮ۪ٹھ استدلال کٔرِتھ چھِ یِوان برونٛہہ کُن۔ اگر میراث تہِ مانو، تو پتہٕ تہِ جناب زہرا سلام اللہ علیہا سُنٛد حق۔ کانٛہہ یی کہِ نسا نحن معاشر الانبیاء۔ رسول صلی اللہ علیہ وسلم فرموو کہِ أسۍ ہسا چھِ معاشر الانبیاء، نہ چھِ أسۍ میراث رٹان، نہ چھِ أسۍ میراث ترٛاوان۔ جناب زہراہس کُس میراث اوس؟ قرآنس منٛز چھِ خود جناب زہرا سلام اللہ علیہا قرآنس کُن استناد کران، وورث داؤد سلیمان۔ تٔمۍ کُس میراث اوس؟ تُہۍ چھِو ونان کہِ انبیاء یہِ چیٖز ترٛاوان چھِ، سُہ ہسا چھِ صرف تہٕ صرف آسان صدقہٕ۔ صحیح چھُ۔ تۄہہِ ووٚنوُ کہِ انبیاء نسا چھِنہٕ میراث رٹان کِہیٖنۍ۔ ٹھیٖک چھُ۔ حضرت رسول نازنین صلی اللہ علیہ وسلم یُس گرٕ روٚٹمُت اوس پننِس بابہٕ صٲب سُنٛد، یِم چیٖز تِمو رٔٹمٕتۍ ٲسۍ پننِس بابہٕ صٲب سٕنٛدۍ، سُہ اوسا میراث؟ گۄڈٕنیتھٕے چھُ حدیثس پٮ۪ٹھ یہِ خدشہٕ گژھان کہِ خود رسول نازنین صلی اللہ علیہ وسلم میراث رٹان، پتہٕ چھُ ونان تہٕ کہِ تِمو فرموو کہِ نہ چھِ أسۍ میراث رٹان، نہ چھِ أسۍ میراث ترٛاوان۔ یِتھ کٔنۍ یہِ چھِ تضاد کتھن منٛز۔ مختلف خدشہٕ چھِ اتھ حدیثس متعلق وٲرِد گژھان۔ بہٕ چھُس تُہنٛدِس خدمتس منٛز چھُس بہٕ اکھ رِکویسٹ چھِ کہِ یِم مختلف کِتابہٕ یِوان چھِ بازرس منٛز، کِتابہٕ أنِو، کِتابہٕ أنِو، کِتابہٕ أنِو۔ وٕچھو، عقیٖدٕ چھُ سُہ چیٖز، ییٚمہِ ساتہٕ نیٚبٕرۍ کِنۍ یِوان چھِ مختلف افکار، عقیٖدٕ چھُ فٲسِد گژھان۔ سٲنۍ پٔتِم پُے ٲس تہٕ وۄنۍ یۄس یہِ پُے چھِ، تُہۍ وٕچھِو فرق کوٗتاہ چھُ عقیٖدن منٛز۔ اگر نہٕ یتھ پُیہِ أسۍ کِتاب ہاوو کِہیٖنۍ، کِتاب پرن نہٕ کِہیٖنۍ، یۄس وۄنۍ یِنہٕ واجِنۍ پُے چھِ، اَسہِ چھَنہٕ پتہ کہِ تَمیُک حال کیٛاہ آسہِ۔ سۄ پُے اگرے نیٖم مُلا تِم بنن، نصفی علم آسٮ۪کھ، بیٛاکھ پُے یۄس پتہٕ یِنہٕ واجِنۍ آسہِ، تِم آسن جٲہِل۔ سانٮ۪ن کِتاب خانن ہُنٛد، سانٮ۪ن یِم زن کِتاب کٕنن وٲلۍ چھِ، تِہنٛز حالت وٕچھِو کیٛاہ چھِ۔ یہِ ووٚن یتھ پٮ۪ٹھ کرٕ بہٕ عرض کہِ خود یِہے حدیث چھِ، اتھ پٮ۪ٹھ چھِ 8، 9، 10 اشکال تقریباً آمٕتۍ کرنہٕ کہِ اتھ ہسا، یہِ ہسا چھِ غریٖب باسان، اَمِکۍ الفاظ چھِ غریٖب، اتھ چھِ مختلف بحث آمٕژ کرنہٕ۔ ییٚتہِ ٲسۍ کینٛہہ عزیٖز مکتب امام حسن مجتبیٰ علیہ السلام، تِمو چھِ اکھ کِتاب، شیخ احمد سلمان تونسی، یُس زن معروف عالم دین اکھ چھُ، تِمو لیٚچھ سۄ کِتاب مظلومیت حضرت زہرا سلام اللہ علیہا۔ ییٖژاہ کِتاب چھپِتھ، کٔژ تام کِتابہٕ ہٮ۪ژَکھ تِمو۔ تَتھ منٛز چھِ یِم تمام مسٲیِل بیان کٔرِتھ۔ اگر نہٕ أسۍ یِم کِتاب اَنو، أسۍ کِتھ کٔنۍ واتناوو تیٚلہِ برونٛہہ کُنَتھ پنٛنٮ۪ن یِمَن جوانَن تام، پنٛنٮ۪ن بَچَن تام تِم عقیٖدٕ؟ لہذا اَسہِ گژھِ اَکھ عادت آسُن، کِتاب أنۍ، شامنَس زٕ صف، ترٛےٚ صف، ژور صف، پانٛژھ صف پَرنَس لٔگۍ نہٕ کِہیٖنۍ۔ پَنُن بَچہٕ روٚٹ أتھی، أمِس دِژ تعلیٖم اَتھِ، أتھی یہِ اِشکالا چھُ، یہِ شُبہہ چھُ یِوان ترٛاونہٕ، اَتھ ہا چھِ یِتھ کٔنۍ جواب۔ یِم کِتاب پَزَن اَسہِ اَننہِ۔ یِتھَے کٔنۍ مُختٔلِف کِتابہٕ، یِم زَن مثلاً بیٛاکھ اَکھ ٲس تِموٕے چھپٲومٕژ، میٖزان الحق۔ مےٚ چھُنہٕ تِمَن سۭتۍ مُستقیٖم رٲبطہٕ کانٛہہ، مگر تِم چھِ بہتریٖن کٲم کٔر تِمو، یِم زٕ کِتابہٕ اَنہِ تِمو بارسَس ییٚتہِ منٛز برونٛہہ کَنہِ، تِم گژھو یِم کِتابہٕ اَننہِ۔ لااقل پنٛنٮ۪ن بَچَن گژھو دِنۍ، یِم گژھن مُطالعہٕ کَرُن۔ اَکھ صلوات علی محمد و آل محمد۔ یِتھَے کٔنۍ چھِ بیٚیہِ تہِ اِشکال گژھان اَتھ حدیثَس پٮ۪ٹھ، نحن معاشر الانبیاء، أسۍ ہسا چھِ معاشرہ، أسۍ ہسا چھِ انبیاء، نہ سا چھِ میراث ترٛاوان، میراث چھِنہٕ أسۍ رَٹان کِہیٖنۍ۔ خود گۄڈٕنیتھ چھِ نص صریح قرآنس مخالف کتھ گژھان۔ خود وورث داؤد، وورث داؤد سلیمان۔ حضرت سلیمان ہسا روٚٹ میراث حضرت داؤد علیہ السلام سُنٛد۔ یا مختلف امہِ ورٲے تہِ آیات چھِ۔ یہِ چھُ گۄڈٕنیتھٕے اکھ صریح اتھ مخالف گژھان۔ لہذا مختلف جواب چھِ اتھ آمٕتۍ، بہٕ گژھٕ زیادٕ، صرف کرٕ اشارٕ کہِ میراث تہِ اگر آسہِ تہٕ پتہٕ تہِ چھُ اتھ جواب۔ تہٕ بیٛاکھ اکھ مسلہٕ، یُس زن بیٛاکھ نظریہِ چھُ، وننہٕ چھُ یِوان کہِ یہِ ہسا اوس نہٕ یِتھ کٔنۍ میراث، میراث چھُ یِوان پتہٕ دِنہٕ۔ مگر جناب زہرا سلام اللہ علیہا اوس گۄڈٕنیتھٕے اختیار امیُک خود حیات رسول صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز، ییٚمہِ ساتہٕ تِم حیاتی ٲسۍ۔ تَمہِ ساتہٕ چھُ جناب زہرا سلام اللہ سٕنٛدِس ملکیتس منٛز یہِ آمُت۔ تِہُنٛد وکیٖل چھُ تَتھ منٛز بِہِتھ۔ مُختٔلِف رِوایتَن منٛز تہِ آمُت۔ تِہُنٛد وکیٖل اوس اَتہِ موٗجوٗد، تِہنٛدِ پتہٕ تہِ اوس تِہُنٛد وکیٖل موٗجوٗد اَتھ منٛز۔ ییٚلہِ وکیٖل موٗجوٗد چھُ، ملکیت کٕہٕنٛز چھِ؟ جناب زہرا سلام اللہ علیہا سٕنٛز۔ تو پتہٕ تہِ چھُنہٕ اَسہِ مسلہٕ کہِ تِم ملکیتس منٛز چھِ۔ أسۍ چھِ فقہس منٛز وَنان، قیدِ ید چھِ أسۍ وَنان۔ قیدِ ید فقہس منٛز وَنان۔ اگر خلاصہٕ اَمیُک کیٛاہ مطلب چھُ؟ کانٛہہ نفر چھُ ییٚتہِ نَس مثلاً یِمن جنابن چھُ فون اَتھس کٮ۪تھ۔ بہٕ تُلہٕ أمِس، نِمہٕ بہٕ یہِ فون اَتھٕ منٛزٕ، پتہٕ دَپَس، گۄڈٕ اَن گواہ، یہِ چھُ چون۔ یہِ چھِ اَتھ خلاف کَتھ۔ قیدِ ید چھُ وَنان، یُس چیٖز یَس سٕنٛدِس اَتھس منٛز، یہِ چھُ أمۍ سُنٛدُے۔ نٮ۪برٕ کَنہِ رَٹَن بہٕ کانٛہہ نفر، أمِس کَڑٕ بہٕ پھٮ۪رَن نالہٕ۔ پتہٕ وَنَس، وَلہٕ اَن گواہ، یہِ چھُے چون کِنہٕ نہ؟ ملکیتس منٛز أمۍ سُنٛد استعمال کران، أمۍ سُنٛد وکیٖل اَتہِ موٗجوٗد۔ ییٚلہِ وکیٖل تہِ موٗجوٗد، استعمال تہِ کران، رسول نازنین صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز، أمِس کیٛاہ ووٚنمُت، ژٕ دِ مےٚ گواہ؟ یہِ ملکیتس منٛز أمِس۔ یہِ چھُ بیٛاکھ اکھ نظریہ۔ مےٚ چھُنہٕ ییٚتہِ نَس وَنُن کُس نظریہ چھُ، یہِ کیٛاہ نظریہ چھُ، یہِ چھُ بیٛاکھ اکھ نظریہ۔ جناب زہرا سلام اللہ سٕنٛز پنٕنۍ ملکیت، پننہِ ملکیت۔ تو پتہٕ یی وننہٕ کہِ نہ سا ژٕ اَن سا گۄڈٕ گواہ اَتھ خٲطرٕ۔ لہذا خطبہ فدکیہ پٔرِو، خطبہ فدکیہ پٔرِو، خطبہ فدکیہ وٕچھِو جناب حضرت زہرا صدیقہ طاہرہ شہیدہ سُنٛد کیٛاہ چھُ پنُن استدلال اَتھ مُتعلق۔ مُختٔلِف قرآن چہِ آیتہٕ اَنمٕژ۔ نہ فقط أتھۍ یوت مُتعلق، بلکہِ خلقت کائناتس مُتعلق تہِ بیان کران۔ اَمہِ پتہٕ بیٛاکھ اکھ یُس زن مسلہٕ چھُ وۄتھان، کُنہِ ساتہٕ چھِ اشکال کران، یہِ ہسا چھُ مالِ فے۔ مالِ فے گوٚو یُس زن مُسلمان آسان در حالِ جنگ، جنگ کِس حالتس منٛز آسان، پتہٕ یِم زن اورٕ آسان، طرف آسان اَسہِ جنگس مُخٲلِف، تِم تُلان تہٕ تِم دپان، "اَسہِ ترٛٲیتو یَلَے، مثلاً یہِ چیٖز ہسا گوٚو تۄہے۔" یہِ چھُ سُہ مالِ فے، یعنی یَتھ خٲطرٕ نہٕ گُرۍ یِن دوران، یَتھ خٲطرٕ نہٕ تلوار بٲزی گژھِ، یَتھ خٲطرٕ نہٕ تہٕ کانٛہہ چڑٲے گژھِ کِہیٖنۍ نہٕ، جنگ کرنہٕ ورٲے گژھِ برونٛٹھ کُن، یعنی اَسہِ کرن سُہ حوالہٕ۔ اَتھ چھِ وَنان مالِ فے أسۍ۔ چھا ٹھیٖک؟ قرآنُک حُکُم چھُ، وما أفاء الله، یہِ یُس زن آیہِ فے یُس زن چھِ، تَمہِ اعتبار تہِ چھُ یُس مالِ فے چھُ، یہِ چھُ صرف تہٕ صرف مختص خۄدایَس تہٕ بیٚیہِ جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد۔ اگر مالِ فے تہِ مانو، تو پتہٕ تہِ چھُ رسول نازنین صلی اللہ علیہ وسلم پنُن یہِ۔ صرف کرٕ بہٕ أکِس تٲریٖخی رِوایتہِ کُن اِشارٕ۔ سیرت ابن ہشامس منٛز چھِ، بہٕ پرٕ حرفہٕ حرفہٕ یہِ، فكانت فدك لرسول الله صلى الله عليه وآله وسلم خالصة۔ فدک ہسا اوس جناب رسول نازنین صلی اللہ علیہ وآلہ وسلم سُنٛد خالصة، یعنی بیٚیہِ نہٕ کٲنٛسہِ، یُس ووٚن پنُن۔ لأنه لم يوجف عليها بالخيل ولا ركاب۔ یعنی نہ اوس اتھ خٲطرٕ جنگٕے گوٚمُت، نہ ٲس کانٛہہ درگیری گٔمٕژ، نہ ٲس چڑٲے اتھ مُتعلق گٔمٕژ کانٛہہ۔ یہِ ہسا اوس أمۍ پنُن۔ تہٕ یُس مُختٔلِف رِوایتہِ اعتبار رسول نازنین صلی اللہ علیہ وسلم چھِ پننہِ حیاتس منٛز جناب زہرا سلام اللہ علیہَس ہدیہ کران۔ تہٕ تَمہِ پتہٕ اوس ملکیتس تہِ عرض کوٚر، ملکیتس منٛز اوس تِہنٛدِس۔ تو پتہٕ تہِ چھُنہٕ کانٛہہ اشکال اتھ منٛز گژھان۔ یِہے وجہ چھُ کہِ أسۍ چھِ وٕچھان جناب زہرا سلام اللہ علیہا ییٚمہِ ساتہٕ یعنی خطبہ فدکیہ چھِ دِوان، تہٕ اتھ منٛز وٕچھان چھِ یُس تہِ استدلال جناب زہرا سلام اللہ علیہا کوٚر، کانٛہہ تہِ اکھ مہاجر و انصارو منٛز ہیوٚک نہٕ ؤتھِتھ، سُہ دَپہِ ہا مُخٲلِف گژھِ ہا، دَپہِ ہے استدلال چھُنہٕ صحیح، قرآن چہِ آیتہِ ہسا کوٚرُتھ ژےٚ غلط استعمال، یا حدیث ہسا ووٚنُتھ ژےٚ غلط، کٕہٕنۍ اکھ تہِ ووٚتھ نہٕ۔ ولو چھِ اگر یہِ کٲنٛسہِ کتھ آسہِ کٔرمٕژ جناب زہرا سلام اللہ علیہا تُل استدلال کمہِ آیہِ، سٲری گٔے سٔنٛکِتھ ٲخرس۔ یہِ چھُ استدلال۔ بیٚیہِ کمہِ آیہِ استدلال کران؟ جناب زہرا سلام اللہ شروع کران گۄڈٕنیتھ خدا شنٲسی مُتعلق، خلقت کائناتس مُتعلق، تمہِ پتہٕ انبیاءن مُتعلق، یُس زن نبوتُک یُس زن ہدف چھُ اتھ مُتعلق چھِ کتھ کران۔ وٕچھِو، یہِ جناب زہرا سلام اللہ علیہا چھنہٕ معموٗلی شخصیت کینٛہہ۔ ییٚمہِ ساتہٕ یہِ گٔے، یہِ گٔے نہٕ صرف تہٕ صرف فدک خٲطرٕ، یہِ زٔمیٖن ٹُکرا امہِ خٲطرٕ گژھِ ہا۔ حالانکہ فدک اوس واریاہ زیادٕ بوٚڑ، واریاہ زیادٕ۔ یہِ گٔے نہٕ صرف امہِ خٲطرٕ، یہِ چھُ اکھ چیٖز اتھ منٛز۔ اتھ منٛز اوس ساروی کھۄتہٕ بوٚڑ دفاع یُس زن جناب زہرا سلام اللہ علیہن کوٚر، سُہ اوس ولایتُک دفاع۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ ہدف یُس زن اوس اتھ منٛز۔ ولایت امیر المومنین علیہ الصلوۃ والسلام۔ وۄنۍ گٔے 2 ساتہٕ جناب رسول اکرم صلی اللہ علیہ وسلم، وۄنۍ گٔے کٔژ تام تہِ دۄہ ییٚمہِ ساتہٕ تِمو فرموو کہ من كنت مولاه فهذا علي مولاه۔ وۄنۍ گٔے کٔژ تام تہِ دۄہ تہٕ تۄہہِ چھُو نا وُنہِ تہِ یاد، جناب رسول اللہ صلی اللہ علیہ وسلم فرموو کہ إني تارك فيكم الثقلين كتاب الله وعترتي ما إن تمسكتم بهما لن تضلوا بعدي۔ جایہِ جایہِ یِم احادیث بیان کٔرۍ، ہر کُنہِ جایہِ چھِ اہل بیت، ہر کُنہِ جایہِ چھِ اہل بیت۔ کم حظ چھِ تُہنٛدِ پتہٕ ہادی؟ اہل بیت۔ یِم احادیث بیان کٔرۍ تُہنٛدِس خدمتس منٛز۔ مُختٔلِف جایَن اِشارٕ کران جناب زہرا سلام اللہ علیہا، تا واتان چھِ پتہٕ فدکِس مسلس پٮ۪ٹھ، پننِس حق کِس مسلس پٮ۪ٹھ دفاع کران ولایت امیر کائنات علیہ الصلوۃ والسلام۔ لہذا یہِ شخصیت درٛاے یِتھَے کٔنۍ، وَنان چھِ کہِ مثلاً، جناب زہرا سلام اللہ علیہا درٛاے مثلاً میراث خٲطرٕ، نہ، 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 یُتُے یوت کتھ ٲس نہٕ کینٛہہ، بلکہِ امہِ کھۄتہٕ ماورا، امہِ کھۄتہٕ تھوٚد کتھ ٲس، سُہ اوس ولایتس دفاع کران، کیازِ کہِ وقتُک امام اوسُس۔ وقتہٕ کِس امامس دفاع کرُن چھُ وٲجِب پرٛٮ۪تھ کٲنٛسہِ شخصس پٮ۪ٹھ۔ کُنہِ جایہِ أزکِس زمانس منٛز أسۍ وٕچھو، ییٚلہِ نہٕ کٲنٛسہِ شخصس امام شنٲسی آسہِ کِہیٖنۍ، سُہ کیٛاہ دفاع کرِ وقتہٕ کِس امامس؟ مثلاً، بہٕ کرٕ ییٚتٮ۪ن سٲنِس خدمتس منٛز عرض، اسہِ چھِ بہتریٖن کِتابہٕ امام زمانہ عجل اللہ تعالیٰ فرجہ شریف کِس خدمتس منٛز سوٗزِ اکھ صلوات۔ زٕ بجہِ کِتاب یِم زن لیکھنہٕ چھِ آز تامَتھ آمژٕ، غیبت طوسی، غیبت نعمانی۔ یہِ کِتاب گژھِ تقریباً گرس گرس منٛز آسٕنۍ۔ یہِ چھُس بہٕ وَنان دردِ دِل موٗجوٗب۔ یہِ کِتاب گژھِ ہر کُنہِ گرس منٛز آسُن۔ مےٚ چھَنہٕ وۄنۍ پتہ کۭتہَن گرن منٛز چھِ۔ پرنٕچ چھَنہٕ پتہٕ کتھ۔ غیبت نعمانی، غیبت طوسی۔ کیٛازِ پنُن امام چھُنہ پرزناوُن کِنہٕ نہ صرف چھُ امام امام کرُن یا امام ولہٕ کر یہِ تہٕ یہِ۔ اتھ خٲطرٕ چھُ علم ضروٗرت، اتھ خٲطرٕ چھِ نہضت، علمی نہضت اکھ شروع کرٕنۍ، علمی تحریٖک شروع اکھ کرٕنۍ۔ خۄدایَن چھو تۄہہِ توفیٖق دِژمٕژ، ییٚتٮ۪ن چھو تۄہہِ لایبریری، یہِ چھِ غنیٖمت زانٕنۍ۔ اتھ لایبریری منٛز چھُ گژھُن، اتھ منٛز چھِ کِتاب پرنہِ، اتہِ چھِ درس کرُن، اتہِ چھِ علماء بُلاوٕنۍ۔ یِم کِتابہٕ چھِ پرنہِ، اَتہِ گژھِ امام سٕنٛز شناخت آسہِ۔ ییٚلہِ نہٕ امام سٕنٛز شناخت آسہِ، بہٕ کیٛاہ دِفاع کرٕ امام سُنٛد؟ بہٕ کِتھ کٔنۍ کرن امام پرزناوناوَن بہٕ بیٚیَن؟ جناب زہرا سلام علیہ پرزناوان امامس پننِس۔ توے امہِ شدت سان گٔے دفاع کوٚرُن مولائے کائنات علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد۔ امہِ شدت درٛایہِ یوٚتامَتھ پننِس زُوَس پٮ۪ٹھ تہِ آنچ ووتُس۔ امہِ شدت سان۔ یہِ آو نہٕ معموٗلی شخصیت کینٛہہ۔ صرف وَنو زٔمیٖن ٹُکرٕ خٲطرٕ۔ نہ، سُہ اوس اکھ چیٖز یِمو منٛز۔ تِکیٛازِ اَمہِ کھۄتہٕ تہِ ہیوٚر اوس ولایت علی علیہ الصلوۃ والسلام۔ جناب زہرا سلام اللہ علیہا سٕنٛز ٲخری تُہُنٛد زحمت کر تمام، پنٕنۍ عرٲیِض تہِ کر أتھۍ سۭتۍ تمام۔ چھِ اکھ شخصیت یۄس زن آفٲقی شخصیت چھِ، نورٲنی شخصیت چھِ، بقول رسول نازنین صلی اللہ علیہ وآلہ وسلم، انسان سٕنٛز شکلہِ منٛز چھِ اکھ حوٗر خۄداے سٕنٛدِ نوٗرٕ پٮ۪ٹھ بنیمٕژ، یۄس خلقت کل کائناتُک سببو منٛز چھِ اکھ سبب۔ وۄنۍ ییٚمہِ ساتہٕ یہِ یتھ کرۂ زمینس پٮ۪ٹھ یی، یتھ بُترس پٮ۪ٹھ یی، یہِ زہرا مرضیہ سلام اللہ علیہا، أمۍ سُنٛد مقام چھُ بدل اکھ چیٖز۔ عرض کوٚرُم کہِ رسول نازنین چھِ پنٕنۍ جاے یِمن ترٛاوان، بیٚہناوان پننہِ جایہِ۔ یہِ چھَنہٕ معموٗلی شخصیت، یہِ چھُ خاتم الانبیاء أمِس جاے ترٛاوان، یہِ چھُ خۄداے سٕنٛدِ وننہٕ سۭتۍ جاے أمِس ترٛاوان۔ ییٚمہِ ساتہٕ یِہے شخصیت یہِ اَمہِ پتہٕ استدلال کرِ، اَسہِ چھُنہٕ اَمہِ پتہٕ چوٗن و چراغ کِہیٖنۍ۔ یہِ چھِ یہِ شخصیت۔ حتیٰ ٲخرتُک تہِ یُس بیان چھُ گژھان، جناب زہرا سٕنٛز شخصیت کیٛاہ چھِ؟ دپان ییٚمہِ ساتہٕ روزِ محشر لگہِ، سٲری یِن بُلاونہٕ روزِ محشرس منٛز۔ ژۄپٲرۍ آسن لُکھ، اَتھے آسہِ نہٕ، اَندٕے آسہِ نہٕ کُنہِ لُکن ہُنٛد۔ اَمہِ پتہٕ یی جناب زہرا سلام اللہ أکِس اوٗنٹِس پٮ۪ٹھ۔ حضرت جبرائیل امین آسہِ اَکہِ طرفہٕ، حضرت میکائیل آسہِ بیٚیہِ طرفہٕ، حسنین آسن پتہٕ پتہٕ پکان۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ برونٛٹھ کُنتھ یِن، سارنٕے یی وننہٕ، "غضوا ابصارکم"، پننہِ چشمہٕ ؤلِو بۄن، جناب زہرا سلام اللہ علیہا چھِ یِنہٕ واجیٚنۍ۔ سٲری والان پنٕنۍ چشم بۄن، یوٚتام نہٕ عبوٗر کرِ جناب زہرا سلام اللہ، پتہٕ گژھِ جنتس کُنتھ۔ ییٚلہِ جنتس کُن واتہِ، بیٚیہِ روایتہِ اعتبار، ییٚلہِ جنتس کُنتھ واتہِ، جناب زہرا سلام اللہ علیہا چُنہِ پننٮ۪ن شیعن اَمہِ پتہٕ۔ شیعہ کم چھِ مگر؟ شیعہ چھِ مومن، شیعہ چھِ تِم یِم زن حقیقی اعتبار نقشِ قدمن پٮ۪ٹھ پکان چھِ۔ حقیقی اعتبار چھِ اہل بیتن، قرآنس تہٕ اہل بیتن ہٕنٛدٮ۪ن اقوالن پٮ۪ٹھ پکان۔ حقیقی اعتبار، نہ کہِ وننہٕ خٲطرٕ یوت شیعہ۔ پننٮ۪ن شیعن چُنہِ امہِ روایتہِ اعتبار کِتھ کٔنۍ، یِتھ کٔنۍ اکھ پرندٕ چھُ، خراب دانہٕ چھِ آسان اتھ منٛز، توٚملہٕ دانہٕ، توٚملہٕ پھٔلۍ، امہِ منٛز چھِ صاف صاف چُنان، یِتھ کٔنۍ تُلہِ شیعن پننٮ۪ن، انہِ بُلٲوِتھ، انہِ اکہِ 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 اکہِ۔ یِمن نیران دپان جنتس کُن چھُ گژھُن، جنتس کُن چھِ پکان، شیعہ تہِ چھِ پکان جنتس کُن۔ شیعن ہُنٛد چھُس بیان کران، مقام شیعن ہُنٛد روزِ محشرس منٛز۔ ییٚلہِ وۄنۍ یِمن چُنہِ اکہِ اکہِ، یِم پکان، برونٛٹھ پکان، یِم شیعہ تہِ آسان پکان۔ دپان، خۄداے کرِ الہام شیعن ہٕنٛدٮ۪ن دِلن منٛز۔ تُہۍ وٕچھِو خۄداوندِ متعال سٕنٛز حکمت کیٛاہ چھِ۔ دعا کرو خۄدایا، اسہِ تہِ کر حقیقی شیعن منٛز شُمار۔ خۄداے کرِ الہام شیعن ہٕنٛدٮ۪ن دِلن منٛز۔ الہام کرِ، کوٚت کُن ترٛٲیِو نظر۔ تمام شیعہ ترٛاوَن پتھ کُنتھ نظر۔ ییٚلہِ پتھ کُن نظر ترٛاوَن، خۄداے پرٛژھِ یِمن، تُہۍ کیٛازِ وٕچھِو پٔتۍ کِنۍ؟ کیٛاہ وجہ گٔے تۄہہِ وٕچھِو پٔتۍ کِنٮ۪تھ؟ شیعہ وۄتھن، تِم ونن، خۄدایا، آز چھِ أسۍ یژھان وٕچھُن سون مقام کیٛاہ چھُ روزِ محشرس منٛز۔ خۄدایا، أسۍ چھِ یژھان وٕچھُن ژےٚ کۄس منزلت چھےٚ بخشمٕژ اَسہِ روزِ محشر خٲطرٕ۔ ییٚمہِ ساتہٕ شیعہ پرٛژھن، خۄداوندِ متعال کرِ یِمن حُکم، دپٮ۪کھ، کٔرِو نظر یِمن تمام لُکن کُنتھ، تمام لُکن کُن کٔرِو نظر۔ چُنِوُکھ امہِ منٛز افراد، تِم یِمو تۄہہِ سۭتۍ محبت تھوٚو، کیٛازِ تۄہہِ اوسوٕ جناب زہرا سۭتۍ محبت۔ تِم افراد یِمو تُہٕنٛز غٲبت رد کٔر، یعنی غٲبت دِژٕکھ نہٕ تُہٕنٛز گژھنہٕ کِہیٖنۍ، تِم چُنِوُکھ۔ تِم افراد یِمو تُہۍ معموٗلی کانٛہہ کھٮ۪ن کھیٛانٲیِو، بتہٕ پھوٚلہ کھیٛانٲیِو، ژۄچہِ کھنٛڈا کھیٛانٲیِو، کیٛازِ؟ امہِ موٗجوٗب کہِ تُہۍ ٲسِو جناب زہرا سلام اللہ علیہ سٕنٛدۍ شیعہ منٛز۔ وجہ چھِ یہِ ونان۔ تِم افراد چُنِوُکھ یِمو تُہۍ تریشہِ دام چانٲیِو، یہِ چھُ روایتہِ ہٕنٛدۍ الفاظ چھُس بیان کران۔ یِمو تُہۍ تریشہِ دام چانٲیِو، کیٛازِ کہِ تُہۍ ٲسِو جناب زہرا سلام اللہ سٕنٛدیو شیعو منٛز۔ یِم سٲری وٕچھوُکھ تُہۍ، یِمن کٔرِو کیٛاہ؟ چُنِوُکھ نہٕ، بلکہِ یِمن کٔرِو تھپھ اتھن، نِیوُکھ پانس سۭتۍ جنتس کُنتھ۔ یہِ چھُ مقام شیعن۔ یہِ چھُ مقام خود جناب زہرا سلام اللہ علیہا سُنٛد جنتس منٛز، روزِ محشرس منٛز۔ مگر یِہوٚے جناب زہرا سلام اللہ علیہا، ییٚمہِ ساتہٕ نظر ترٛاوان چھِ أسۍ ٲخری ایامن منٛز، ییٚلہِ نہٕ کانٛہہ یارو یاور چھُ کٕہٕنۍ، یا جناب زہرا سلام اللہ علیہا دروازٕ پتہٕ دروازٕ گژھان، کانٛہہ چھا یُس زن ولایت علیس دفاع کرِ؟ کانٛہہ چھا یُس زن سٲنِس حقس منٛز گوٲہی دِیہِ؟ اللہ اکبر۔ جناب زہرا سُنٛد مقام کیٛاہ چھُ؟ جناب زہرا سٕنٛز منزلت کیٛاہ چھِ؟ مگر توٚپتہٕ تہِ چھُنہٕ کانٛہہ لحاظ گژھان، توٚپتہٕ تہِ چھُنہٕ کانٛہہ بوزن وول، توٚپتہٕ تہِ چھُنہٕ کانٛہہ یِوان یُس زن یارو یاوری کرِ ہا، مدد کرِ ہا۔ جناب زہرا بارہا گژھان۔ ییٚمہِ ساتہٕ رسول نازنین صلی اللہ علیہ وآلہ وسلم ییٚلہِ عالمہٕ گژھان چھِ، امہِ پتہٕ چھِ کینٛہہ دۄہے گژھان، جناب زہرا سلام اللہ علیہا چھُنہٕ اوٚشس تھکھٕے آسان۔ ودان چھُ، دۄہ رات چھُ ودان آسان۔ کینٛہہ افراد آیہِ، دوٚپُکھ، اَسہِ چھِ اذیت گژھان، دۄہس مہ وات، راتس وات۔ کینٛہہ آیہِ، دوٚپُس، نہ، راتس تہِ مہ وات، دۄہس وات۔ مگر یِم مسٲیِب پتہٕ جناب زہراہس پٮ۪ٹھ آیہِ امان خۄداے سُنٛد تَمہِ نِش۔ صدیقہ فاطمہ سلام اللہ علیہا، سۄ کٔرِنو شفاعت انشاءاللہ۔ خداوند متعال کٔرِنو تٔمۍ سٕنٛدِ رزقن ہن گُزران۔ جناب زہرا، بہٕ کرٕ سورُے بیان، کیازِ نہ چھِ مےٚ منٛز سۄ کتھ بوزنہٕ پرنٕچ، نہ چھِ تۄہہِ منٛز۔ جناب زہرا سلام اللہ علیہا، ییٚمہِ ساتہٕ ٲخری وقت واتان چھُ، اُمِ سلمہ ونان چھِ حضرت فضہس کہِ بہٕ اژے پننِس حجرس منٛز۔ اللہ اکبر۔ نمازِ ہُنٛد وقت چھُ نزدیٖک۔ گۄڈٕ چھُ یِمن عرض کران کہِ حسنین آسنو فاقہ امتحان۔ اگر نہٕ بہٕ پانے درٛایس کینٛہہ وقت گٔژھِتھ کِہیٖنۍ نہٕ، زن زِ مےٚ چھُ قضا کوٚرمُت۔ اگر بہٕ درٛایس گوٚو ٹھیٖک۔ اسما بنت عمیسس بُلاوان اکہِ روایتہِ اعتبار، دپان چھِس، فلٲنۍ یُس زن مےٚ سُہ قمیٖض ٲسٕے أنمٕژ زُبیر سٕنٛزِ کورِ ہدیہٕ، سُہ اَن تہٕ یوٗرۍ۔ اَنان چھِ۔ دپان چھِس، مگر دے بیٖبی، یہِ چھِ واریاہ بٔڑ، یہِ کتہِ واتیو تۄہہِ؟ دپان چھِ، سۄ اَن۔ کیٛاہ جناب زہرا سلام علیہا چھُ پہلو زخم چھُپاوُن۔ جناب زہرا چھُ نٔر تہِ پھٕٹرنہٕ آمٕژ، یہِ چھُ چھُپاوُن۔ یُتھ نہٕ علی مرتضیٰ علیہ السلامس کُنہِ تہِ قٕسمُک گُمان گژھِ، شک گژھِ، تِم وٕچھن، تِمن گژھِ فِکرِ لگٕنۍ کہِ مےٚ سۭتۍ کۄس حالت چھِ گٔمٕژ۔ تس اَن، ییٚمہِ ساتہٕ لاگان چھِ، اللہ اکبر۔ اسما بنت عمیس روایتہِ منٛز ونان، دپان ییٚلہِ لوگُکھ، یہِ نٔر چھَنہٕ ہٮ۪کان نٔرِس منٛز ؤسِتھ کِہیٖنۍ۔ وجہ کیٛاہ چھُ؟ وجہ چھُ یِہوٚے، جناب زہرا سلام اللہ علیہا ٲس نٔر پھٕٹمٕژ۔ جناب زہرا ٲس نٔر ہٮ۪کان پھیٖرِتھ اُکُن۔ روایتو اعتبار۔ بہٕ کرٕ صرف اشارٕ، بہٕ پرٕ نہٕ سورُے۔ ییٚمہِ ساتہٕ دروازٕ کینٛہہ افراد آیہِ، ییٚلہِ نہٕ دروازٕ چھِ مُژرن یِوان، جناب زہرا چھِ أتی۔ دروازس چھِ میخ اکھ، دروازس چھِ۔ ییٚلہِ نہٕ دروازٕ چھُ مُژرن یِوان، دپان زورٕ لٔجِکھ لتھ دروازس۔ اکہِ روایتہِ اعتبار دروازٕ آو ؤسِتھ، جناب زہرا سلام اللہ علیہا دروازس تل گٔے۔ اللہ اکبر، اللہ اکبر۔ یہِ دود تہٕ دگ، یہِ میخ سیٚدے سیوٚد یِمن لرکانٮ۪ن منٛز۔ یہِ چھُ اتھ پہلوس۔ ییٚمہِ وِزِ جناب زہرا سلام اللہ علیہا ژایہِ پننِس حجرس منٛز، حسنین شریفین یِم چھِ بِہِتھ۔ حضرت فضہ چھِ کھٮ۪ن دِوان، دپان چھِس، فضہ، اَسہِ کر کھیوٚو پننہِ بیٚنہِ ہٕنٛدِ ورٲے زانٛہہ کھٮ۪ن؟ ژےٚ اوٚنُتھ آز اَسہِ کھٮ۪ن تٔمۍ سٕنٛدِ ورٲے۔ سٲنۍ دٮ۪د کَتہِ؟ جناب فضہ چھُ توٚرمُت فِکرِ، دٮ۪دِ میون انتقال کوٚر تٔمۍ، دٮ۪د گٔے ییٚمہِ عالمہٕ، تٔمۍ دیُت امانت، سۄ گٔے پننِس خۄدایَس نِش۔ وۄنۍ ییٚمہِ ساتہٕ یِم مانان چھِ، حسنین چھِ وَنان، نہ، اَسہِ ؤنِو دٮ۪د کَتہِ چھِ؟ دَپان، دروازٕ چھُ یِوان کھُلاونہٕ، حسنین چھِ بٕتھِ بٕتھِ دِوان، امام حسین چھُ گژھان، پنٕنۍ چشمہ مبارک چھِ لاگان جناب زہرا سٕنٛدٮ۪ن کھۄرن سۭتۍ۔ سٲری چھِ کران، دٮ۪د ہسا گُزرے۔ یِم چھِ دَوان، امامین حسنین چھِ دَوان علی مرتضیٰ علیہ السلامس۔ اَتہِ چھِ اصحاب مسجد منٛز، دَپان چھِ، کیٛاہ دٔلیٖل، تُہۍ کیٛازِ وَدان؟ دَپان چھِ، أسۍ گٔے یتیٖم، جناب زہرا گٔے ییٚمہِ عالمہٕ، علی مرتضیٰ علیہ السلام۔ دَپان، ترٛےٚ دَب چھِ لگان، گرٕ واتان، تام گرٕ واتان چھِ، ترٛےٚ دَب چھِ لگان۔ اَتہِ چھِنہٕ یوت تام واتان چھِ برٛونٛہہ کُن جناب امیر کائنات آلو آلو کران، یا زہرا، میری تو آلو، بہٕ چھُس علی مرتضیٰ، مگر آلو چھُنہٕ گژھان، آلو چھُنہٕ گژھان۔ وۄنۍ ییٚمہِ ساتہٕ غسل دِنُک وقت واتان چھُ، خلاصہٕ کرو، غسل دِنُک وقت چھُ واتان۔ سخت تر مسلہٕ، سخت تر یُس زن مرحلہٕ اوس مولائے کائنات سُنٛد، سُہ اوس غسل دِنُک مسلہٕ۔ اسما بنت عمیس، بوٗزمُت آسیو، پوٚرمُت آسیو مضموٗن جہریمس منٛز چھِ اسما بنت عمیس ییٚمہِ ساتہٕ آب تراوان چھِ، سۄ چھِ آب تراوان۔ بدن اوس واریاہ نوزُک، واریاہ زیادٕ نحیف اوس بدن، واریاہ زیادٕ ٲس کمزور گٔمٕژ جناب۔ ییٚمہِ ساتہٕ آب تراوان چھِ، علی مرتضیٰ علیہ السلام چھُ پھش دِوان، پھش چھِ دِوان۔ دَپان، اکھ وقت ووت، اسما گٔے آب اننہِ، علی مرتضیٰ تُج باکھ نیٖرِتھ۔ دَپان، اسما بنت عمیس مےٚ وٕچھ جناب امیر کائنات دیوارس کُنتھ نرِ تھایمژٕ۔ دَپان چھِس، کیٛاہ دٔلیٖل؟ تِم چھِ بڑِ بڑِ وَدان۔ دَپان چھِ، اسما، مےٚ ٲس بہٕ جناب زہرا چھِ یہِ بوٚڑ زخم پہلو کھٮ۪تھ نژان۔ مےٚ ٲس پتہ جناب زہرا چھُ یوٗتاہ بوٚڑ زخم آمُت۔ جناب زہرا چھُپوو یہِ مےٚ۔ مگر بالآخر جناب زہرا چھُ کانٛہہ یُس زن کفن و دفن کرِ، یُس زن روتھ کیُتھ دفن یِمن کرِ۔ مگر بہٕ کرٕ عرض، سُہ جسد مبارک یُس زن کربلاہس منٛز تاپہٕ تَژِ سیٚکہِ، ترٛٮ۪ن دۄہن بے گور و کفن روٗد۔ یِمن بازوے مبارک تہِ ٲسۍ قلم آمٕتۍ کرنہٕ، سُہ سرِ نازنیٖن تہِ اوس قلم آمُت کرنہٕ۔ ییٚمہِ ساتن سرِ نازنیٖن، سُہ سرِ نازنیٖن کھولُکھ تھدِس أکِس نیزس۔ جناب زینب کبریٰ چھِ پتہٕ پتہٕ دوران، مگر یِہوٚے دٮ۪د فاطمہ آسٮ۪س لاران لاران آمٕژ۔ میانہِ پترٕ، مےٚ وَن تہٕ موٚر چھُ ییٚتٮ۪ن، سر چون کوٚت نیوٗہَم؟ ألا لعنة الله على القوم الظالمين. وسيعلم الذين ظلموا أي منقلب ينقلبون.